اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear learners of class 8th, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today we are going to learn about burning of fuels leads to harmful products. یعنی ییٚلہِ ہسا أسۍ فیول بٔرٕن کران چھِ، فیول چھُو تۄہہِ پتہ، فیول پوٚرُو تۄہہِ یَتھ یوٗنٹَس منٛز، یہِ چھِ نِمہِ یوٗنٹُک، یعنی کمبسچن اینڈ فلیم اوس ناو یَتھ، یُس اَسہِ یہِ چیپٹر انڈر سٹڈی چھُ۔ تہٕ اَتھ اوس ناو یعنی کمبسچن اینڈ فلیم، ییٚمیُک لاسٹ کنٹینٹ چھُ یہِ، burning of fuels leads to harmful products. یعنی ییٚلہِ ہسا أسۍ فیول استعمال کران چھِ، فیول زالان چھِ، یہِ ہسا چھُ دِوان ہارمفُل پروڈکٹ۔ ہارمفُل پروڈکٹ گوٚو یِم ہسا مُضِر، اَمِکۍ یِم اَتہِ نیران چھِ، یِم ہسا اَتھ نیران چھِ کِم، یِم ہسا پروڈکٹ اَمِکۍ آسان چھِ، یعنی یِم ہسا کمبسچنٕکۍ پروڈکٹ، یِم ہسا چھِ آسان، یِم چھِ ہارمفُل پروڈکٹ تہِ اَتھ نیران، یِم ہسا مُضِر صحت باپتھ آسان چھِ یا باقیو اِنسان سُنٛد یُس یہِ بود باش اَمہِ باپتھ آسان چھُ یہِ مُضِر۔ اگر أسۍ وٕچھو، یِم أسۍ فیول استعمال کران چھِ، أسۍ چھِ کران فیول استعمال وُڈ، کول، بیٚیہِ گوٚو petroleum products. They release unburnt carbon particles. یِم چھِ اَنبٔرنٹ کاربن پارٹِکَلٕز ترٛاوان، یُس تہِ فیول أسۍ زالان چھِ، یا موسٹ آف the fuels وَنو أسۍ، یِم أسۍ استعمال کران چھِ، یِمَن چھُ دٕہ نیران۔ اَتھ دٕہ سۭتۍ چھُ آسان، اَتھ سۭتۍ چھُ آسان کاربن پارٹِکَل۔ تہٕ یِم یِم کاربن پارٹِکَل چھِ، گوٚو they are dangerous, گوٚو they are dangerous pollutants causing respiratory diseases such as asthma. یِم ہسا چھِ کران ریسپِریٹری ڈِزیٖز اَسہِ، اگر دُہِس منٛز آسان زیادٕ بیٚیہِ، أمِس چھِ کران یِم، أمِس چھِ کران کٕم بٮ۪مارِ؟ ریسپِریٹری ڈِزیٖزٕز، یعنی یِمن ہسا چھاتہِ ہٕنٛز بٮ۪مارِ وَنو أسۍ، یِم چھِ کران۔ تہٕ بیٚیہِ گوٚو استھاما، استھاما ہسا گوٚو دم، یعنی ییٚلہِ نہٕ اِنسان شاہ ہیٚکہِ پوٗرٕ نِتھ کینٛہہ۔ یِم چھِ شوٗشنیرِس لڑان یِم بٮ۪مارِ۔ تہٕ الٹِمیٹلی چھُ یہِ اِنسان کران سفر فرام استھاما۔ بیٚیہِ چھُ یعنی اِنکَمپٕلیٖٹ کَمبسچن ییٚلہِ اَتھ گژھِ، گوٚو اگر یُس یہِ کَمبسچن یا اگر اِنکَمپٕلیٖٹ گژھِ، اَتہِ چھُ ریلیٖز گژھان کاربن مانوآکسایڈ۔ یُس یہِ کاربن مانوآکسایڈ چھُ، کاربن مانوآکسایڈ چھُ یعنی ڈینجرس گیس۔ اگر یہِ کُنہِ، یعنی سُہ فیول، یَتھ فیولَس نہٕ یہِ آسہِ کَمپٕلیٖٹ گژھان کَمبسچن کینٛہہ، اَتہِ چھُ نیران کاربن مانوآکسایڈ۔ یہِ کاربن مانوآکسایڈ چھُ آسان، یہِ چھُ آسان ڈینجرس۔ یہِ کیٛازِ چھُ ڈینجرس آسان؟ یُس کاربن مانوآکسایڈ چھُ آسان، یہِ چھُ آسان ہوا نِش گوٚب۔ اگر کُنہِ جایہِ کٕلوزٕڈ روٗم آسہِ، اَتھ منٛز گژھِ یہِ اِنکَمپٕلیٖٹ کَمبسچن۔ اَتہِ چھِ گژھان کٲم، یُس یہِ کاربن مانوآکسایڈ، یہِ چھُ اَتھ کمرَس منٛز جمع گژھان۔ یِم ہسا بۄنمہِ لیَر آسان چھِ، یِمَن لیَرَن منٛز چھُ بیٚہوان، یِمَن منٛز چھُ بیٚہوان کاربن مانوآکسایڈ۔ تہٕ یُس یہِ ہیٚرِم، یہِ چھُنہٕ آکسیجنَس اور دِوان وَسنہٕ بۄن۔ اگر اَتھ کمرَس منٛز اِنسان شۄنٛگِتھ آسہِ، یا اگر اَتھ کمرَس منٛز اِنسان بِہِتھ آسہِ، یہِ أمِس نفرٕ سٕنٛدِ باپتھ چھُ یہِ واریاہ مُضِر، یعنی جان لیوا تہِ گژھِ یہِ ثٲبِت۔ کیٛازِ ییٚلہِ أمِس آکسیجن سپلاے بنٛد گٔے، کاربن مانوآکسایڈ گوٚوس أنٛدۍ أنٛدۍ جمع، تہٕ یہِ اِنسان ہیٚکہِ مٔرِتھ۔ تَوَے یِمن کمرن منٛز گیس بُخارِ آسان دَزان، یا یِمن منٛز اَسہِ یعنی ژٕنہِ آسان تھایمَژٕ کُنہِ باٹہِ منٛز، تہٕ اَتہِ چھُ گژھان یہِ زیادٕ پرٛوڈیوٗس، یعنی کاربن مانوآکسایڈ، تہٕ اَتہِ چھُ اِنسانَس آسان، اَتہِ چھُ اِنسانَس مَرنُک خطرٕ آسان۔ تۄہہِ آسنو واریاہ بوٗزمٕژ مِثال۔ گوٚو پَرسٕے اگر آسیو تۄہہِ بوٗزمُت، گوٚو سرینگرَس منٛز سُہ فیملی، سُہ کرناہٕچ فیملی وَنٛدَس منٛز، گوٚو تِمو اوس گیس ہیٖٹر تھوٚومُت زٲلِتھ راتَس۔ اَتہِ گٔے کٲم، اَتہِ گوٚو کاربن مانوآکسایڈ جمع تہٕ تِم گٔے سٲری رحمتِ حق۔ بیٚیہِ چھُ اَمہِ سۭتۍ گژھان اَمہِ کٲم، اَمہِ کمبسچن سۭتۍ، یعنی combustion of most fuels releases carbon dioxide. یِم ہسا چھِ کاربن ڈاے آکسایڈ کران ریلیٖز، ییٚلہِ ہوہَس منٛز کاربن ڈاے آکسایڈٕچ مقدار زیادٕ گژھِ۔ یُس یہِ کاربن ڈاے آکسایڈ، اَتھ چھِ یہِ خٲصیت آسان کہِ یہِ چھُ ہیٖٹ کران اِنٹرٛیپ، یہِ چھُ ہیٖٹ رَٹان پانَس منٛز۔ اَتھ منٛز چھِ ہیٖٹ گژھان ایبزارب، یہِ چھُ گژھان جذب اَتھ منٛز۔ تہٕ اَمہِ سۭتۍ چھُ یُس یہِ ایٹماسفِیَر اَسہِ أنٛدۍ پٔکۍ آسان چھُ، یُس ہسا کُرَے ہوا اَسہِ أنٛدۍ پٔکۍ آسان چھُ، تہٕ اَمیُک یُس یہِ درجہ حرارت، یہِ چھُ گژھان زیادٕ، یہِ چھُ ہُران، تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے گلوبل وارمنٛگ۔ اگر آز وٕچھِو تُہۍ، دُنیاہَس منٛز چھُ پرٛٮ۪تھ جایہِ چلان، أتھۍ پٮ۪ٹھ چلان بحث مُباحث کہِ یُس یہِ دُنیاہَس منٛز یہِ گلوبل وارمنگ گژھان چھِ، یہِ گلوبل وارمنگ یہِ کِتھ پٲٹھۍ یی کنٹرول کرنہٕ۔ چوٗنٛکہِ گلوبل وارمنگ ییٚلہِ گٔے، اَمہِ سۭتۍ چھُ زٔمیٖنُک یُس یہِ ایوریج یعنی درجہ حرارت آسان چھُ، یہِ چھُ گژھان اِنکریٖز۔ اَمہِ سۭتۍ چھُ یہِ خطرٕ کہِ یِم ہسا یعنی پولر آیِس کیپٕس چھِ، یِم ہسا شِنہٕ پہاڑ چھِ، یِم ہسا کورٕکۍ پہاڑ چھِ، یِم ہسا گلیشیٲرٕس چھِ، یِم ہسا پِگلن اَمہِ سۭتۍ، گلیشیٲرٕس پِگلن اَمہِ سۭتۍ۔ تہٕ یِم سمندرس أنٛدۍ پٔکۍ علاقہٕ چھِ، یِمن چھُ واریاہ خطرٕ اَمہِ سۭتۍ۔ بیٚیہِ چھُ یہِ کران change rain pattern. Rain pattern چھُ گلوبل وارمنگ سۭتۍ چینج گژھان، یعنی یا چھَنہٕ پٮ۪وان بٲرِشا کینٛہہ، چھُ گژھان ڈرٛاٹھ، چھُ گژھان خۄشک سٲلی، یا چھِ پٮ۪وان واریاہ بٲرِش تہٕ اَتہِ ہسا چھُ فلڈ یِنُک خطرٕ آسان۔ یعنی دۄنوَیَن صوٗرتَن منٛز، چاہے بٲرِش پیٚیی نہٕ کینٛہہ، اَمہِ سۭتۍ تہِ چھُ اِنسان سٕنٛز یُس یہِ سٔروایوَل، اَتھ چھُ واریاہ خطرٕ۔ وۄنۍ اگر بٲرِش پیٚیہِ زیادٕ، گوٚو توتہِ چھُ یہِ خطرٕ۔ یہِ تۄہہِ آسیو سمجھ آمُت، یُس ایٹتھ اِنگلِش تہِ چھُ، اَتھ منٛز تہِ چھُ تۄہہِ الگ یوٗنِٹ، یعنی گلوبل وارمنگ، الگ چیپٹر اکھ۔ اَتھ منٛز تہِ آسیو تۄہہِ یہِ پوٚرمُت کہِ اَتھ کیٛاہ کاز چھُ آسان۔ گوٚو گلوبل وارمنگَس چھُ یِہوٚے کاز کہِ ییٚلہِ ہسا سٲنِس ایٹماسفیرَس منٛز کاربن ڈاے آکسایڈٕچ مقدار واریاہ زیادٕ گژھِ۔ یُتھُے کاربن ڈاے آکسایڈٕچ مقدار واریاہ زیادٕ گژھان چھُ، یُس یہِ کاربن ڈاے آکسایڈٕچ مقدار ییٚلہِ أرتھٕ کِس ایٹماسفیرَس منٛز زیادٕ گٔے، یِم ہسا سن ریز آسان چھِ، یِمن سن ریزن یِم ہیٖٹ ریز اَتھ منٛز آسان چھِ، یِمن چھُ یہِ کران اِنٹریپ۔ تہٕ اِنٹریپ گٔژھِتھ چھُ یہِ زٔمیٖنُک یُس یہِ ایوریج ٹمپریچر، یہِ چھُ ہُران۔ ییٚلہِ زٔمیٖنُک ایوریج ٹمپریچر ہُرے، یِم ہسا گلیشیٲرٕس، یِم چھِ رِسیٖڈ گژھان، یِم چھِ میلٹ گژھان ایٹ این الارمنگ ریٹ۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ ہسا چھُ فلڈ یِنُک خطرٕ۔ یعنی اگر ہسا دٔریاوَن منٛز یہِ بٲرِشہِ ہُنٛد آب ہُریو، اگر دٔریاوَن منٛز یہِ آبٕچ سطح ہُرے، تہٕ ہورٕ چھِ پٮ۪وان بٲرِش تہِ۔ چوٗنٛکہِ بٲرِشہِ ہٕنٛدِس آبَس چھُنہٕ جاے آسان پَکنَس کینٛہہ، سُہ چھُ سانٮ۪ن فصلَن، سانٮ۪ن یِم ہسا ریزِڈٮ۪نشَل ایریاہَن، یِمو مٔنٛزۍ اَژان تہٕ یِمَن ریزِڈٮ۪نشَل ایریاہَن، یِمَن فصلَن، یِمَن چھُ واریاہ نۄقصان اَمہِ سۭتۍ واتان۔ تہٕ أڑۍ علاقہٕ چھِ اَمہِ سۭتۍ گژھان یعنی سَبمٔرجے۔ اگر تُہۍ آز تہِ وٕچھِو، گوٚو دُنیاہکٮ۪ن واریاہَن خطن منٛز چھُ آز یعنی سٔہلٲبی صوٗرت حال، تہٕ اَتہِ چھِ یِہوٚے گژھان، بُنیٲدی چھُ گلوبل وارمنگ سۭتۍ، گلوبل وارمنگ سۭتۍ چھُ دٔریاوَن ہُنٛد سطح واریاہ زیادٕ گژھان، تہٕ ییٚمہِ سۭتۍ یِم علاقہٕ، یِمَن چھُ یعنی اَڑٮ۪ن علاقَن، یِم سمندری علاقہٕ چھِ، یِمَن ہسا چھُ پھٹنُک تہِ خطرٕ۔ تہٕ یِم وۄنۍ لو لایِنٛگ ایریاز چھِ، یِم ہسا پلین ایریاز چھِ، یِم چھِ سبمٔرج گژھان، یِمَن چھُ آب کھسان، یِمَن چھُ آب کھسان سٲرسٕے، یِمَن چھُ کھسان ژۄپٲرۍ آب۔ تہٕ بیٚیہِ یُس یہِ أسۍ زالان چھِ، یعنی burning of coal and the petroleum، یِم چھِ اَکھ گیس اَکھ رِلیٖز کران، یَتھ أسۍ وَنان چھِ سلفر ڈاے آکسایڈ گیس۔ تہٕ بیٚیہِ ہسا گٔے نائٹروجن آکسایڈٕس۔ یِم سلفر ڈاے آکسایڈ تہٕ نائٹروجن آکسایڈٕس، یِم ییٚلہِ رِلیٖز گٔے، یِم چھِ روزان ہوہَس منٛز۔ چوٗنٛکہِ ہوہَس منٛز چھُ آسان، اَتھ منٛز چھِ نمی آسان، یا اگر روٗد پیٚیہِ، گوٚو اَمہِ وقتہٕ چھِ یِم ہسا یِم بٲرِشہِ ہٕنٛدۍ یِم لۄکٕٹۍ لۄکٕٹۍ ذرٕ، یِم ہسا پارٹِکل، یِم چھِ یِمَن سۭتۍ رِیَکشَن کران۔ اگر ہسا سلفر ڈاے آکسایڈ وٕچھو یا أسۍ وٕچھو، اَتھ چھِ نائٹروجن آکسایڈٕس، تہٕ یُس یہِ سلفر ڈاے آکسایڈ، یہِ چھُ رَلان آبَس سۭتۍ، یہِ چھُ بَناوان ایسڈ، سلفیورِک ایسڈ۔ ییٚلہِ سلفیورِک ایسڈ اَتھ بَنیو، یا ییٚلہِ سُہ نائٹرک ایسڈ بَنیو، تہٕ یہِ چھُ روزان ہوہَس منٛز موٗجوٗد۔ یُتھُے بٲرِش پیٚیہِ، یہِ چھُ بٲرِشہِ سۭتۍ پٮ۪وان، یہِ ایسڈ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ۔ اَتھ چھِ أسۍ وَنان ایسڈ رین۔ یعنی اگر ہسا فیول زیادٕ استعمال کرو، اَمہِ سۭتۍ چھُ بیٛاکھ خطرٕ آسان، اَمہِ سۭتۍ چھُ آسان ایسڈ رینُک خطرٕ۔ یعنی ییٚلہِ بٲرِشہِ ہٕنٛدِس آبَس سۭتۍ وۄنۍ ایسڈ تہِ پیٚیہِ، پیوٚو وۄنۍ ایسڈ تہِ۔ یُس ایسڈ کَتھ بَنیو؟ ییٚلہِ ہسا اَسہِ کول کوٚر استعمال، ییٚلہِ ہسا پیٹرولیم ییٚلہِ استعمال کران چھِ، گوٚو اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ ہسا چھِ یِم سلفر ڈاے آکسایڈ یا نائٹروجن آکسایڈ گیسز، یِم چھِ گژھان رِلیٖز۔ آبَس سۭتۍ رِیَکشَن کٔرِتھ چھِ یِم بَناوان ایسڈ۔ ییٚلہِ روٗد پیٚیہِ، یہِ ایسڈ چھُ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ، اَتھ چھِ أسۍ وَنان ایسڈ رین۔ اَمہِ ایسڈ رین سۭتۍ چھُ یعنی تمام فصل، یِم چھِ گژھان تباہ۔ یِم تہِ فصل چھِ، یِم چھِ گژھان تباہ۔ یِم ہسا بِلڈِنٛگ چھِ، یِمَن بِلڈِنٛگ چھِ، یعنی یِم چھِ بیٛاکھ آسان یہِ، یعنی یِمَن ہسا چھِ کریکٹرسٹِک بیٛاکھ تہِ، تہٕ یِم ہسا چھِ کوروسِو آسان۔ یِمو سۭتۍ چھِ کھَیہِ کھسان، یعنی یِم ہسا بِلڈِنٛگ، یِم ہسا چھِ اَمہِ سۭتۍ گژھان، یِم چھِ گژھان تباہ۔ تہٕ بیٚیہِ یُس سویِل، سویِلہِ ہُنٛد یُس یہِ pH، یہِ چھُ گژھان چینج۔ سویِل تہِ چھِ گژھان تباہ، یعنی فصل تہِ چھِ گژھان تباہ، سانہِ بِلڈِنٛگ تہِ چھِ گژھان تباہ، سٲنۍ یُس یہِ میٚژ، گوٚو یہِ تہِ چھِ گژھان تباہ۔ گوٚو وۄنۍ کیٛاہ چھُ؟ What is the need of the hour؟ گوٚو اگر أسۍ وٕچھو، نیٖڈ چھِ وٕنکیٚس کہِ أسۍ ہسا کرو یِمَن فیولَن ہُنٛد استعمال، یہِ ہسا کرو أسۍ، یہِ کرو مِنِمایز أسۍ۔ گوٚو بیٚیہِ کرو تِم فیول استعمال یِم ہسا سم what آسَن کلیٖن۔ گوٚو کلیٖن فیول کیٛاہ گوٚو؟ کلیٖن فیول گوٚو یُس ہسا دَزِ، مگر دٔزِتھ ترٛایہِ نہٕ یہِ تیوٗت اَنبٔرنٹ پارٹِکل گژھن نہٕ اَمہِ منٛز رِلیٖز کینٛہہ، یا یِم ہسا زہریٖلہٕ گیس، یِم گژھن نہٕ اَمہِ منٛز رِلیٖز، اَمہِ منٛز گژھن نہٕ یِم رِلیٖز کینٛہہ۔ اگر أسۍ وٕچھو، أسۍ چھِ آز کران پننٮ۪ن گرن منٛز استعمال، تَتھ چھِ أسۍ وَنان LPG۔ Liquefied petroleum gas. اگر تُہۍ وٕچھِو، تِم گیس گاڑِ آسان یَپٲرۍ کِنۍ پَکان، گوٚو تِم چھِ اَسہِ تِم، یعنی گیس سِلینڈَر، یِم چھِ اَسہِ پرٛووایڈ کَران۔ اَسہِ چھِ ڈور سٹیپَن پٮ۪ٹھ سانہِ، یِم چھِ اَسہِ کَران پرٛووایڈ۔ گوٚو بُنیٲدی مقصد چھُ اَمیُک یِہوٚے کہِ أسۍ ہسا کَرو سُوِچ اوٚوَر، یِم ہسا أسۍ استعمال کَران، یعنی کنوینشنل فیوٗلٕز یِم استعمال کَران ٲسۍ أسۍ، أسۍ ٲسۍ زیُن کَران استعمال، اِنڈَسٹرٛیٖیَن منٛز ٲسۍ أسۍ کَران کۄلہٕ استعمال، أسۍ ٲسۍ ژٕنۍ کَران استعمال، یا أسۍ ٲسۍ کَران یِم ہسا پیٹرولیم پرٛوڈَکٹٕس، یِم ٲسۍ کَران استعمال۔ وۄنۍ چھُ یِہُنٛد استعمال اَسہِ کَرُن، یِہُنٛد استعمال چھُ کَم کَرُن۔ أسۍ ہٮ۪کو نہٕ بنٛد کٔرِتھ کینٛہہ، تِکیٛازِ they are sources of energy۔ اَسہِ چھُ یہِ اٮ۪نَرجی بکار، ہیٖٹ اٮ۪نَرجی چھِ بکار۔ گوٚو اَمہِ باپَتھ کیٛاہ چھِ أسۍ کَران کٲم؟ اَمہِ باپَتھ چھِ أسۍ کٲم کَران، أسۍ چھِ آز کَران LPG استعمال، لِکوِفایڈ پیٹرولیم گیس۔ اگر تُہۍ وٕچھِو، یِمَن تہِ گَرَن منٛز گیس چوٗلہٕ آسہٕ، حالانکہِ آز چھِ سارنٕے گَرَن منٛز گیس چوٗلہٕ ایٚویلیبٕل۔ یور تہِ دِتُکھ، اگر سرکارَن وٕچھو، سرکارَن کَجہِ واریاہ سکیٖم، یِمو سکیٖمو ذٔریعہٕ یِمَن نہٕ گیس چوٗلہٕ ٲسۍ کِہیٖنۍ، گوٚو یِمَن آیہِ یِم گیس چوٗلہٕ پرٛووایڈ کَرنہٕ، LPG cylinder تہِ آیہِ یِمَن پرٛووایڈ کَرنہٕ، تِکیٛازِ یِم ہسا کَرَن، یعنی کنوینشنل فیوٗلَن ہُنٛد استعمال کَرَن یِم کَم۔ اَمہِ سۭتۍ روزِ یِہُنٛد صحت، سُہ تہِ روزِ ڈَنٛجہِ۔ ییٚلہِ یہِ دٕہ اوس گژھان، اَمہِ سۭتۍ ٲسۍ أچھ گژھان خراب، اَمہِ سۭتۍ ٲس گژھان چھٲتۍ خراب۔ وۄنۍ اگر LPG وٕچھو، LPG سۭتۍ چھُنہٕ، اَتھ چھُنہٕ دٕہ وۄتھان، اَتھ چھُنہٕ دٕہ وۄتھان کینٛہہ۔ گوٚو اَتھ وَنو أسۍ، یُس یہِ LPG چھُ ہُمَن فیوٗلَن مُقابل، یہِ ہسا چھُ کلیٖن فیوٗل۔ تہٕ بیٚیہِ چھُ بیٛاکھ فیوٗل، تَتھ چھِ أسۍ وَنان CNG، یعنی کَمپرٛٮ۪سٕڈ نیچرَل گیس۔ یہِ چھُ آز یِوان استعمال کرنہٕ۔ یُس یہِ CNG چھُ، CNG چھِ أسۍ وَنان، CNG ہسا گوٚو، یہِ ہسا گوٚو کلیٖن فیوٗل۔ گوٚو CNG is a clean fuel۔ گوٚو اَسہِ چھُ یِم ہسا اَسہِ یِم فیوٗل چھِ، یعنی یِم ہسا کنوینشنل فیوٗلٕز چھِ، یِمو بدلہٕ چھُ اَسہِ استعمال کرُن آز، کیٛاہ چھُ استعمال کرُن؟ LPG، CNG۔ تہٕ یِتھ پٲٹھۍ گژھِ یہِ کٲم کہِ یُس ہسا سون یہِ انحصار اوس ہُمَن فیوٗلَن پٮ۪ٹھ، سون یُس یہِ یعنی دارمدار اوس ہُمَن فیوٗلَن پٮ۪ٹھ، یِمَن ہسا أسۍ وَنان چھِ، یِم ہسا چھِ کنوینشنل فیوٗل، اَتھ منٛز چھِ أسۍ وُڈ کران استعمال، اَتھ منٛز ٲسۍ أسۍ کول کران استعمال، اَتھ منٛز ٲسۍ أسۍ بیٚیہِ کران پیٹرولیم پرٛوڈَکٹٕس استعمال۔ یِہُنٛد استعمال چھُ وۄنۍ کرُن دۄہ کھۄتہٕ دۄہ، یہِ ہسا چھُ کم کرُن۔ تہٕ أسۍ ہسا کرو سُوِچ اوٚوَر، أسۍ کرو نۄم استعمال وۄنۍ کم، یِمَن ہسا کلیٖن فیوٗل أسۍ وَنان چھِ۔ یِمَن منٛز چھُ LPG یا CNG، یِم کرو زیادٕ کھۄتہٕ زیادٕ استعمال۔ اَمہِ سۭتۍ کیٛاہ گژھِ کٲم؟ اَمہِ سۭتۍ ہٮ۪کو أسۍ، گوٚو ییٚلہِ یِم کرو استعمال، اَکھ یِم یِم نیران چھِ، یعنی اَن بٔرٕنٛڈ یِم اَسہِ کاربن پارٹِکَلٕز، یِمَن أسۍ میلہِ اَسہِ نجات۔ گوٚو بیٚیہِ چھُ نیران کاربن مونوآکسایڈ، یہِ تہِ ہٮ۪کو اَمِچ لیول کم أسۍ کٔرِتھ، کاربن ڈاے آکسایڈٕچ لیول ہٮ۪کو أسۍ کم کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ روزِ سون اٮ۪نوارمٮ۪نٛٹ، یہِ تہِ روزِ محفوٗظ، سون صحت، سُہ تہِ روزِ محفوٗظ۔ تہٕ أسۍ وَنو، یہِ ہسا گوٚو تیٚلہِ، یعنی سسٹینیبل، یعنی ڈیولپمٮ۪نٛٹ یَتھ وَنان چھِ أسۍ، أسۍ ہسا کَرو، یعنی یِم کَرو أسۍ استعمال، یِم کَرو استعمال أسۍ تِتھ کٔنۍ، یِتھ کٔنۍ أسۍ تہِ ہٮ۪کو أسۍ، یعنی یَتھ جنریشنہِ منٛز کَرو أسۍ یِم، یعنی جُڈِشَسلی استعمال، تہٕ بیٚیہِ روزَن یِم فیوَل، یِم ہسا روزَن سانٮ۪ن فیوٗچر جنریشن باپَتھ تہِ محفوٗظ۔ گوٚو یہِ اَکھ۔ اچھا، دوٚیِم کَتھ چھِ، ییٚلہِ وُڈ أسۍ استعمال کَران چھِ، وُڈ استعمال، یُس یہِ وُڈ اَنان چھِ أسۍ، یہِ چھِ أسۍ اَنان جنٛگلہٕ۔ اَمہِ باپَتھ چھِ اَسہِ پٮ۪وان کُلۍ ژَٹٕنۍ۔ ییٚلہِ أسۍ کُلۍ ژَٹو، اَمہِ سۭتۍ چھِ اَسہِ گژھان زٕ نۄقصان۔ اَکھ نۄقصان چھُ، ییٚلہِ ہسا أسۍ یہِ وُڈ استعمال کَرو، أسۍ چھِ ترٛاوان واریاہ زیادٕ اَن بٔرٕنٛڈ پارٹِکَل، بیٚیہِ چھُ سموک نیران، دٕہ نیران اَمہِ منٛز واریاہ زیادٕ، ییٚمہِ سۭتۍ سون اٮ۪نوارمٮ۪نٛٹ گژھان چھُ خراب۔ بیٚیہِ یِم کُلۍ ٲسۍ، یِم ہسا ٲسۍ سانہِ اٮ۪نوارمٮ۪نٛٹٕکۍ رٲچھ در۔ یُس یہِ کاربن ڈاے آکسایڈٕچ لیول، یہِ ٲسۍ یِم تھاوان مینٹین۔ ییٚلہِ أسۍ زیادٕ کھۄتہٕ زیادٕ کُلۍ ژَٹو، گوٚو أسۍ ہسا کَرون پَنٕنۍ زٔمیٖن، یہِ ہسا کَرون أسۍ یعنی بیریفٹ آف یِم ہسا اَتھ یِم یعنی محافظ ٲسۍ۔ تہٕ یِتھ کٔنۍ اگر یِم کُلۍ روزَن محفوٗظ، ییٚلہِ أسۍ CNG تہٕ LPG استعمال کَرو، گوٚو کُلۍ روزَن محفوٗظ، یِم کُلۍ تہِ کَرَن اَسہِ مدد۔ یُس یہِ کاربن ڈاے آکسایڈٕچ یا کاربن مونو آکسایڈٕچ لیول، یہِ گژھِ نہٕ اِنکرٛیٖز اَمہِ سۭتۍ کینٛہہ۔ گوٚو سون اٮ۪نوارمٮ۪نٛٹ تہِ روزِ صاف اَمہِ سۭتۍ، سون اٮ۪نوارمٮ۪نٛٹ روزِ صاف۔ تہٕ بیٚیہِ یِم ہسا اَسہِ نۄم، یعنی اگر أسۍ وٕچھو، گوٚو یِم ہسا کیٹَسٹرٛافیٖز اَسہِ وٕنکیٚنَس چھِ، یہِ چاہے سُہ گلوبل وارمِنٛگ آسہِ یا چاہے سُہ ایسڈ رین آسہِ، اَمہِ سۭتۍ ہٮ۪کو أسۍ واریاہَس حدَس تام بٔچِتھ۔ گوٚو یُس یہِ اَسہِ اوس یہِ چیپٹر، یہِ اوس اَمیُک لاسٹ کنٹینٹ، یَتھ منٛز آو تۄہہِ سمجھ، یعنی کمبسچن کیٛاہ گٔے، فیولز کیٛاہ گٔے، بیٚیہِ ہسا یعنی اگر فیول وٕچھو أسۍ، اَتھ کِتھ کٔنۍ چھِ یِوان کرنہٕ، یعنی ایفِشنسی اَمِچ کِتھ پٲٹھۍ چھِ یِوان میجر کرنہٕ، یُس فلیم چھُ، اَتھ کٔژ زوٗن آسان چھِ، یہِ پوٚرُو تۄہہِ ساروِیو، یہِ پوٚرُو سورُے تۄہہِ یَتھ منٛز۔ تہٕ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ آمُت یہِ اَصٕل پٲٹھۍ، یہِ آسہِ آمُت سمجھ تۄہہِ اَصٕل پٲٹھۍ۔ تہٕ یِم اَتھ رِلیٹِڈ آسَن وۄنۍ، یُس ایٚگزرسایز أمِس چھُ، یِم سوال تہِ واتَن تۄہہِ تام وٹس ایپ کہِ ذٔریعہٕ۔ تہٕ اگر یَتھ منٛز تۄہہِ کانٛہہ تہِ ڈاوُٹ آسہِ روٗزمُت، کُنہِ جایہِ آسہِ نہٕ کلیئر گوٚمُت کینٛہہ، کینٛہہ آسہِ نہٕ سمجھ آمُت کینٛہہ، تہٕ سُہ کٔرِو کٲم، تُہۍ ہیٚکِو مےٚ سۭتۍ کٔرِتھ رٲبطہٕ تہِ تَتھ مُتعلِق، مےٚ ہیٚکِو پرٛژھِتھ تہِ، تہٕ بہٕ کَرٕ حتی الامکان کوٗشِش تُہُنٛد یِم ڈاوُٹ یعنی کٕلیر کَرنَس، دوٗر کَرنَس۔ تہٕ باقٕے وۄنۍ کَرو أسۍ اِنشاء اللہ نٔیِس ویٖڈیوَس منٛز آسہِ بیٛاکھ چیپٹر نِم تُہٕنٛزِ کِتابہِ ہُنٛد۔ سُہ واتہِ پنٛنِس وقتَس پٮ۪ٹھ تۄہہِ تام۔ تیٖتِس کالَس ٲسِن اِجازت۔ خدا حافظ۔